تہٕ ناظریٖن، ماہِ مُبارک سپُد جلوٕ گر۔ یہِ چھُ سُہ رٮ۪تھ، یَتھ رٮ۪تَس اندر مُتعلِق فرموو حضرت صلی اللہ علیہ وسلم، "لا تقولوا جاء رمضان ولا تقولوا ذهب رمضان۔" تُہۍ ٲسۍزیو نہٕ وَنان رمضان آو تہٕ پَتہٕ رمضان درٛاو، یہِ آسہِ ہا تَتہِ آسان یِم تَتہِ وَنان عرب۔ "بل تقولوا شهر رمضان"، دَپان گژھِ، فرموو حضور صلی اللہ علیہ وسلم، تِمن گژھِ وَنُن شهر رمضان، "فإن رمضان اسم من أسماء الله"، کیٛازِ یُس یہِ اَتھ رٮ۪تَس ناو چھُ، سُہ چھُ اللہ تعالیٰ ہَن پَنُن ناو اَتھ کوٚرمُت، پنٛنیو اسماء مبارکو منٛز۔ 99 چھِ اللہ تعالیٰ سٕنٛدۍ خاص ناو، مگر تَمہِ علاوٕ تہِ چھِ اللہ تعالیٰ سٕنٛدۍ واریاہ ناو۔ تہٕ حضور فرموو، یہِ رمضان تہِ چھُ اللہ تعالیٰ سٕنٛدیو ناوو منٛز اَکھ ناو۔ اَمہِ تَل تَرِ فِکرِ اَمِچ عظمت کیٛاہ چھِ، تہٕ اللہ تعالیٰ چھُ فرماوان، اَسہِ کَرِ روزٕ تۄہہِ أتھۍ ماہِ مُبارکَس منٛز فرض۔ اور کیٛازِ "أنزل فيه القرآن"، اَتھ منٛز چھُ سَپُدمُت نزوٗلِ قرآن۔ یِم چھِ زٕ چیٖز، اَکھ گوٚو ماہِ رمضان، بیٚیہِ گوٚو قرآن۔ فرموو آقاے نامدار صلی اللہ علیہ وسلمو، فرموو، قیامتُک دۄہ کرو أسۍ سارنٕے شفاعت، سوائے نہٕ تِمن دۄن، تٔمۍ آیہِ نہٕ تَس شخصس ییٚمِس زٕ دُشمن آسہِ۔ اکھ دُشمن آسٮ۪س ماہِ رمضان، بیٛاکھ دُشمن آسٮ۪س قرآن شریٖف۔ لہذا رلوو اللہ تعالیٰ ہن تہِ تہٕ پیغمبر خدایَن صلی اللہ علیہ وسلمن قرآنس سۭتۍ ماہِ مُبارک، کیٛازِ ماہِ مُبارکس یُس نزوٗل سپُد، سُہ سپُد شبِ قدرِ دۄہ۔ شبِ قدر چھِ اکھ راتھ، مگر اَمہِ رٲژ ہٕنٛدِ مۄکھٕ آو سورُے تِم 10 دۄہ بالکل یہِ عزت وٲلۍ، حُرمت وٲلۍ قرار دِنہٕ۔ تہٕ اعتکاف چھُ تِمنٕے 10 دۄہن منٛز یِوان کرنہٕ۔ اَمہِ علاوٕ آو یہِ سورُے رٮ۪تھ مُتبرک قرار دِنہٕ۔ یہِ گژھِ پانَے ترُن فِکرِ کہِ ماہِ رمضان چہِ فضیلت کیٛاہ چھِ۔ لہذا ہیٚکہِ نہٕ قرآن دراصل کانٛہہ شخص سمجھِتھ، نہ ہیٚکہِ صاحبِ قرآنٕے سمجھِتھ، یوٚتام نہٕ سُہ سمجھِ، یوٚتام نہٕ تٔمِس آسہِ طہارتِ ظاہری باطن۔ اور فرموو حضرت آنحضرت صلی اللہ علیہ وسلم، "لكل شيء زكاة وزكاة البدن الصيام۔" ہر کُنہِ چیٖزس چھِ زکوٰۃ۔ زکوٰۃ چھِ أسۍ عام طور وَنان مالس یُس دِوان چھِ۔ فرمووُکھ، مگر جسمٕچ زکوٰۃ چھِ ماہِ رمضان چہِ روزٕ۔ یِتھ پٲٹھۍ زکوٰۃ سۭتۍ چھُ پاک سپدان مال، یِتھَے پٲٹھۍ چھُ جسم گژھان، یُس گۄناہو سۭتۍ آلوٗدٕ چھُ آسان گوٚمُت، یہِ چھُ پاک سپدان ماہِ مُبارک چیو روزو سۭتۍ۔ لہذا چھُ ماہِ مُبارک تقویٰ، پرہیزگٲری ہٕنٛز دعوت دِوان۔